ییٚمہِ ساتہٕ حضرت عباسن لَر ترٛوو، سۄکھ مۄکھ تُہنٛدِس بارس۔ اے عزادارو، ییٚمہِ ساتہٕ لَر ترٛوو علی اکبرن، تَمہِ ساتہٕ ما آسہِ آلو گوٚمُت بہشت کِس دروازس پٮ۪ٹھ، دپان مرگو سۄکھ مۄکھ تُہنٛدِس ییٚلہِ یہِ آلو بہشت کِس دروازس پٮ۪ٹھ گوٚو، اَکہِ اَکہِ گٔے نیران مظلومِ کربلاہس، مرگوے سۄکھ مۄکھ تُہنٛدِ۔ صلوات۔ ہدیہ جناب زینب سلام علیہا پر بیاکھ اکھ بلند صلوات۔ بو گول صنعتس کافور۔ تمیُک شُما تمیُک شُما۔ تَلہٕ حض ؤنِو منورے گاو پرٛٮ۪تھ عالما منور۔ صلوات۔ دار دٲیرَے وجود موجود، دار دٲیرَے وجود بو در آن منٛز دُکان ایجاد جا۔ صلوات۔ دار دٲیرَے وجود موجود، دار دٲیرَے وجود۔ بو در آن منٛز دُکان جا۔ صلوات۔ سپون شعلہٕ نما کُن فغانُک شمع۔ بوٗزِتھ پہن سُہ ووٚن تۄہہِ اِرادے سپُن یام۔ صلوات۔ اتہِ کلیم کلان ہوا الان۔ اکہِ ہوا موم زن گلان لالے چرب زبان لال۔ صلوات۔ حضرت زہرا کٔرِن یہِ تُہُنٛد پرُن قبوٗل، تُہُنٛدِ خانہٕ تھٲیِن دیٖن دُنیا آباد، تُہُنٛدٮ۪ن مُشکِلن کٔرِن آسان، بیمارن ہٕنٛدۍ شفا بِنہِ باپتھ پرو اکھ مرتبہ بلند صلوات۔ پروردگار سٕنٛز سنت یہِ ذٲکِر بیان کران، اللہ تعالیٰ سوزس رحمت تُہنٛدٮ۪ن اموات اسلافن سان۔ اکھ بنی نوع انسان ہیٚکہِ نہٕ یہِ سوٗنٛچِتھٕے، سُہ ہیٚکہِ نہٕ، تٔمۍ سٕنٛدِس ذہنس منٛز ہیٚکہِ نہٕ یِتھٕے یہِ زانٛہہ۔ اگر یہِ انسان فکر کرِ، یہِ دپہِ، بہٕ کرٕ ہا پہچان، بہٕ کرٕ ہا سر پروردگار سٕنٛز ذات، بہٕ وٕچھٕ ہا پروردگار سٕنٛز سنت، مگر أمِس انسان سٕنٛز عقل ہسا چھِ حیران گژھان۔ پروردگار سٕنٛز حمد باری تعالیٰ، پروردگار سُنٛد ثنا یہِ ذٲکِر بیان کران، دپان، اکھ بنی نوع انسان اگر یتھ دُنیاہس منٛز، عام انسان سُنٛد ونان، اگر یہِ انسان یژھِ یتھ دُنیاہس منٛز بہٕ ہسا بناو کانٛہہ چیٖز، أمِس انسانس کانٛہہ تہِ چیٖز بناونہٕ خٲطرٕ چھُ گۄڈٕ تِم اسباب، سُہ مٹیریل، سُہ چیٖز پٮ۪وان جمع کرُن، ییٚمہِ سۭتۍ ہیٚکہِ کینٛہہ بنٲوِتھ ہیٚکہِ ہے۔ مثال دِمہٕ بہٕ، اگر اکھ انسان یژھِ بہٕ بناو امام بار، أمِس امام بار تعمیٖر کرنہٕ خٲطرٕ چھِ أمِس گرِ کنہِ انٕنۍ، سیٚکھ انُن، چھان چھُس انُن، دٔسِل چھُس انُن، لٔکٕر چھُس انُن، ٹیٖن چھُس انُن۔ ییٚلہِ یِم تمام چیٖز جمع کرِ گۄڈٕ، ادِ ہیٚکہِ امام بار تعمیٖر کٔرِتھ۔ مگر پروردگار سٕنٛز ذات چھِ سۄ ذات، دپان، ییٚمہِ ساتہٕ پروردگارن یوٚژھ یہِ دُنیا خلق کرُن، پروردگارن دوٚپ، بہٕ بناو یہِ دُنیا۔ پروردگارس پیٚیہِ نہٕ کُنہِ تہِ مٹیریلٕچ ضروٗرت، کُنہِ تہِ چیٖزٕچ پیٚیَس نہٕ ضروٗرت، بلکہِ پروردگارن ییٚمہِ ساتہٕ یوٚژھ یہِ کائنات خلق کرُن، بلکہِ اکہِ لفظہٕ سۭتۍ پروردگارن ووٚن کُن، تتھ سپُن فیکون۔ توے یہِ ذٲکِر دپان، ییٚمہِ ساتہٕ ہسا انسان فکر چھُ کران، سونٛچان چھُ، پروردگار سٕنٛز سنت چھُ وٕچھان، تِتھے پٲٹھۍ چھُ سۭتۍ سۭتۍ ختم گژھان۔ یِتھ پٲٹھۍ شمہٕچ سۄیتھ وارٕ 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 ختم چھِ گژھان، تِتھے پٲٹھۍ چھِ أمِس انسان سٕنٛز فکر تہِ سۭتۍ سۭتۍ ختم گژھان۔ پٔرِو اکھ بلند صلوات۔ اوے یہِ ذٲکِر دپان، اتہِ کلیم کلان ہوا الان، اکہِ ہوا موم زن گلان لالے چرب زبان لالے۔ صلوات۔ وُچھِتھ عرفانُک شمعِ طور گوکھ سوٗر، وُچھِتھ عرفانُک شمعِ طور موسیٰ ہوس دٔزِتھ پیوکھ موسیٰ۔ کرن ظٲہِر کیٛاہ بٲہِرے بٲہِر۔ صلوات۔ وُچھِتھ عرفانُک شمعِ طور گوکھ سوٗر، وُچھِتھ عرفانُک شمعِ طور۔ موسیٰ ہوس دٔزِتھ پیوکھ موسیٰ۔ کرن ظٲہِر کیٛاہ صلوات۔ خدایا، کوٚڑُتھ نوٗر، از ظلمت درٛاے کم کم آیات۔ کوٚڑُتھ نوٗر، از ظلمت درٛاے کم کم آیات۔ از سُہ کانہِ سماوات مدے۔ صلوات ہے مبارک زبان۔ خدایا، کوٚڑُتھ نوٗر، از ظلمت درٛاے کم کم آیات۔ کوٚڑُتھ نوٗر، از ظلمت درٛاے کم از سُہ کانہِ سماوات۔ صلوات۔ پروردگار سٕنٛز ذات، عظمت ذات۔ اکھ بنی نوع انسان ہیٚکہِ نہٕ اوٚت وٲتتھٕے۔ أمۍ سٕنٛز عقل گژھِ ژھٮ۪تہٕ، یِتھ پٲٹھۍ زن شمہٕچ سۄیت وارٕ وارٕ ختم چھِ گژھان۔ کیازِ؟ کِتھ پٲٹھۍ پروردگار سٕنٛز تعریف؟ کِتھ پٲٹھۍ یہِ مصنف پروردگار سُنٛد حمد بیان کران۔ پٔرِو پننہِ پننہِ سلامتی باپتھ اکھ مرتبہ بلند صلوات۔ بیمارن ہٕنٛدِ شفٲیابی باپتھ پٔرِو بیٛاکھ اکھ بلند صلوات۔ کِتھ پٲٹھۍ یہِ ذٲکِر بیان کران، خدایا، اتہِ چھُنہٕ نوٗر مردمن عقلن دوٗر فلکن، مجالا وٕچھنس۔ صلوات، صلوات پٔرِو توتہِ۔ اتہِ چھُنہٕ نوٗر مردمن، بوٗزِتھ پہن زٕ وندو، عقلن دوٗر فلکن وٕچھ۔ صلوات۔ اتہِ چھُنہٕ نوٗر مردمن عقلن دوٗر فلکن وٕچھ۔ تَلہٕ حض ؤنِو، یہِ سپُدمُت چھُ عٲلی تیُتھ دۄہ دِسنا سپُدمُت چھُ۔ صلوات۔ دوٚپُن خۄدایا، فِکِر واتہِ اَتہِ کٲس، گژھٮ۪س خیالا ادراکس گژھٮ۪س۔ صلوات۔ فِکِر واتہِ اَتہِ کٲس، گژھٮ۪س خیالا ادراکس گژھٮ۪س۔ فانوٗسِ خیٲلی بیٚیہِ چرخے فانوٗسِ خیٲلی۔ صلوات۔ حضرت زہرا کٔرِن یہِ تُہُنٛد پرُن قبوٗل، تُہٕنٛدِ خانہٕ تھٲیِن دیٖن دُنیا آباد، تُہٕنٛدٮ۪ن مُشکِلن کٔرِن آسان۔ اکھ مرتبہ پرو بآوازِ بلند صلوات۔ کرٛیکھ ونوٕ، تھوٚد پہن روٗزِو تیٚلہِ بلند۔ پٔرِو اکھ بلند صلوات۔ پٮ۪وان ستار زان تار زوتانے نب بزمِ شام۔ سبز صلوات۔ پیوان ستار زانتار نبہٕ بزمِ شب صلوات۔ یُتھ اونٛجہِ مان اونٛجہِ۔ بوٗزِتھ پانٛژھ دۄہ یہِ روشن رایے منٛز کوا۔ روشن رایے۔ صلوات۔ کیٛاہ دپان یہِ ذٲکِر کہِ کوٗتاہ مرتبہٕ، کۭژاہ عظمت واجِنہِ ذات۔ اکھ بنی نوع انسان ییٚلہِ تہِ نظر کرِ پروردگار سٕنٛدِس خلقتس کُن، حیران چھُ گژھان۔ کیازِ؟ ییٚمہِ ساتہٕ یہِ انسان وٕچھان چھُ آسمانس کُن راتھ کیُتھ، اتہِ کیٛاہ چھُ وٕچھان؟ اتہِ چھُ یہِ راتھ کیُتھ وٕچھان یِمن تارکن ہُنٛد سُہ وۄٹہٕ وۄٹہٕ گژھُن، یتھ زن ونان چھِ ٹوِنکلنگ آف سٹارس، تِم راتس سُہ وۄٹہٕ وۄٹہٕ کران تِم تارک۔ دوٚپُن، یہِ پروردگار سٕنٛزٕے عظمت واجِنۍ ذات چھِ سۄ ذات یُس یِم چیٖز چھِ ہٮ۪کان کٔرِتھ۔ أکِس عام انسان سٕنٛدٮ۪ن اتھن منٛز چھِنہٕ یِم چیٖز کینٛہہ۔ پٔرِو اکھ بلند صلوات۔ ییٚمۍ ذٲکرن ووٚنمُت کہِ کوٗتاہ چھُ تابان پروردگار سٕنٛز ذات۔ چھُ شولان شمع شبستانس پانس، پانس، بوٗزِتھ پانس وَنو۔ پانس پانس صلوات۔ چھُ شولان شمع شبستانس پانس پانس صلوات۔ یِوان نظر زر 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 تارے نور بارے نور ہویدا پرٛتھ ذرا زبانہِ ثنا زبانہِ۔ صلوات۔ یِوان نظر زر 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 تارے نور بارے، نور بارے۔ ہویدا پرٛتھ ذرا زبان ثنا۔ صلوات۔ بس حضرت زہرا کٔرِن یہِ تُہُنٛد پرُن قبوٗل۔ ذاکرین چھِ بیٚیہِ تہِ، وقت نیوٗم اَمہِ موٗجوٗب کیازِ مےٚ دوٚپ یُتھ بہٕ سوٚمبرٲیِتھ دِمکھ۔ بہرحال حضرت زہرا کٔرِن تُہُنٛد پرُن قبوٗل۔ پروردگار سٕنٛدِ تعریٖف کران، کیازِ أمۍ ووٚن پانے، بہٕ کۭژاہ رنگیٖنی دِمہٕ پننٮ۪ن کلامن، مگر بہٕ ہسا ہیٚکہٕ نہٕ توٚپتہٕ تہِ پروردگار سٕنٛز تعریٖف کٔرِتھ۔ مگر سۭتۍ دوٚپُن، کیازِ بنوو یہِ پروردگارن دُنیا؟ کیٛاہ ضروٗرت پیٚیہِ پروردگارس یہِ دُنیا خلق کرٕنۍ؟ کیازِ بنوو یہِ پروردگارن یہِ دُنیا؟ دوٚپُن، لولاک لما خلقت الافلاک۔ دوٚپُن، بہٕ کرٕ ہا نہٕ یہِ دُنیا پٲدٕ، بہٕ بناوٕ ہا نہٕ یِم کوہ تہٕ بیابان۔ اگر مےٚ یہِ دُنیا خلق کوٚر، مےٚ کوٚر صرف بشوقِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان، ییٚمہِ ساتہٕ یتھ دُنیاہس منٛز یہِ سوٗزُن نوٗرِ محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، حبیب پروردگارس یس متعلق ووٚن پروردگارن، یہِ چھُ مےٚ حبیب، یہِ چھُم دوست۔ مگر یِہوٚے حبیب اکھ دۄہ بنان، پروردگارن نیوٗ پانس نِش دعوتس۔ کر نیوٗ پروردگارن دعوتس؟ تُہۍ چھِو انشاءاللہ میانہِ کھۄتہٕ صاحب علم، صاحب فہیم، میانہِ کھۄتہٕ چھُو بہتر تہٕ افضل زانان۔ کر؟ ییٚلہِ شبِ معراج پانس نزدیٖک نیوٗن دعوتس۔ ییٚلہِ دعوتس نیوٗن، مہمان چھُ پانہٕ رب العالمین، میزبان چھُ رب العالمین، مہمان چھُ رحمت للعالمین۔ مگر ییٚمہِ ساتہٕ دعوتس کھولُن پنُن ٹوٹھ نبی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر یہِ ذٲکِر کِتھ پٲٹھۍ چھُ شان نعت خوٲنی کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکھ مرتبہ پرو بلند صلوات۔ بوٗزتو ییٚلہِ سپُن بزمِ معراج، عزمِ بالا کر از صلوات۔ ییٚلہِ سپُن بزمِ معراج کر۔ تَلہٕ حض ؤنِو یہِ دَیہِ سُنٛد سوالی سپُن حق پسند۔ دَیہِ سُنٛد صلوات۔ دپان ییٚمہِ ساتن پانس قریب نیون، دعوتس نیون، کر شبِ معراج۔ مگر یہِ ذٲکِر دپان، بوٗزتو ییٚلہِ سپُن بزمِ معراج عزمِ بالا کارِ۔ دَیہِ سُنٛد سوالی سپُن حق پسند۔ دَیہِ سُنٛد صلوات۔ بس مےٚ کوٚر گۄڈَے عرض، اختصار کرنٕچ کوٗشِش کرو، کیازِ بیٚیہِ تہِ چھِ ذاکریٖن۔ مگر یہِ ذٲکِر دپان، ییٚمہِ ساتن پانس نزدیٖک نیوٗ نہٕ دعوتس، مُختٔلِف رٮ۪وایتہٕ کہِ کۭتیاہ وقت لوٚگ اتھ معراجس۔ اللہ تعالیٰ سوٗزِن رحمت ییٚمِس مُصنِفس، تُہنٛدٮ۪ن اموات اسلافن سان۔ أمۍ چھُ وقت تعیٖن کوٚرمُت کہِ کۭتِس وقتس منٛز کوٚر معراج جناب محمد رسول اللہ۔ کوٗت وقت چھُ ونان؟ بوٗزتو شمع پٮ۪ٹھ شعلہٕ وۄتھنس یژ کالا لگہِ۔ صلوات ہے مبارک۔ کوٗت وقت چھُنہٕ ووٚنمُت کہِ کوٗتِس وقتس منٛز کوٚرُن معراج۔ دوٚپُن، ییٚمہِ ساتہٕ شمعس تُج چھِ، شمع چھِنہٕ زالان، یوٗتاہ اتھ وقت لگان چھُ شمعس ریٚہہ وۄتھنس، دپان امہِ کھۄتہٕ تہِ کم وقت لوٚگ کم کٔمِس؟ معراج کرنس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے یہِ ذٲکِر دپان، شمع پٮ۪ٹھ شعلہٕ وۄتھنس لگہِ۔ فرخند پھٲلی 70,000 حجاب طے کر۔ صلوات۔ الہی معبودا، پروردگار، یتھ مجلس سوز پنٕنۍ رحمت، یہِ مجلس کرُن مجلس نورانی، یہِ مجلس کرُن مجلس رحمانی۔ پروردگار، یِم یور مرثی بوزنہِ چھِ آمٕتۍ، پروردگار، یِہِنٛدۍ کرُکھ نام بنام حاجات روا۔ پروردگار، شفیع شی مشکل کشا امیر المومنین علیہ السلام تو والسلام حاضرینن مشکلن کر آسان، مصیبتن کر آسان، غمن کر آسان۔ پروردگار، شفیع شی بیمارِ کربلا، اگر یتھ مجلس منٛز کانٛہہ بیمار، یتھ محلس منٛز کانٛہہ بیمار، یتھ علاقس منٛز کانٛہہ بیمار، مد نظر بیمار، بیمار دارو چھُ التماس دعا کوٚرمُت۔ بپاس علی ابن الحسین سارنٕے بیمارن بخش شفا۔ ییٚمے شفا خانُک کٔرزٮ۪کھ شفا، ییٚمے دوا خانُک کٔرزٮ۪کھ دوا۔ پروردگار، شفیع شی نوجوان علی اکبر، پروردگار، یِم حٲضِر نوجوان رچھُکھ مےٚ سان ازر بلا، سانہِ قومٕکۍ نوجوان رچھُکھ ازر بلا۔ طٲلبِ علمن کر علمُک بہار عطا، علمُک نَے سان کرُکھ عطا۔ پروردگار، یِم بے روزگار چھِ، تِمن کر روزگار عطا۔ صاحبِ کارن کر کارس برکت، صاحبِ تجارتن کر تجارتس برکت۔ پروردگار، شفیع شی باب المراد، باب الحوائج ستم امام موسیٰ ابن جعفر، بیٚیہِ چھِ شفیع باب الحوائج جناب زینب سلام علیہا۔ پروردگار، یِم یِم ییٚتہِ مےٚ ٲسۍ التماس دعا چھُ، یس یس توقع دعائے مخصوص، پروردگار، تِہِنٛدۍ کٔرزٮ۪کھ نام بنام حاجات روا۔ پس خان پیش خان کٔرزِ دینی و دنیاوی حاجات روا۔ پروردگار، شفیع شی رسول مقبول۔ رسول صلی اللہ علیہ وسلم۔ ناظریٖنن ہُنٛد یہِ نظر کٔرۍزِ قبوٗل، سٲنۍ یہِ زیارت کٔرۍزِ قبوٗل، بیمارن ہٕنٛدۍ شفٲیی باپتھ پَرو اکھ مرتبہ آوازِ بُلند صلوات۔ بس، حضرت زہرا کٔرنو یہِ پَرُن قبوٗل۔ دپان، ییٚمہِ ساتہٕ معراجس کھوٚت سون نبی جناب محمد رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ آسہِ بوٗزمُت، وتہِ وتہِ درٛاے، ییٚمہِ ساتہٕ ملکو بوٗز، حورو بوٗز، رضوانو بوٗز، غلمانو بوٗز، کہِ آز چھُ دعوتس کھسُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان، یِم درٛاے تمام ملٲیِک، حور، رضوان، یِم درٛایہِ لول برنہِ، نعت خوٲنی ٲسۍ کران، پتہٕ پتہٕ ٲسۍ پکان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚمہِ ساتہٕ یِم حوٗرٕ واتہٕ پننِس مقصدس، منزلس واتہٕ، امرِ الہی آس، پروردگار کِنۍ طرفہٕ آیکھ آواز، تۄہہِ بوٚروٕ سٮ۪ٹھاہ لول میٲنِس حبیبس، تۄہہِ تُجوٕ سٮ۪ٹھاہ محنت أمِس پتہٕ پتہٕ، نعت خوٲنی کٔرٕو۔ یۄس یہِ تۄہہِ محنت تُجوٕ، ؤنِو اتھ بدلہٕ کیٛاہ گژھِ تۄہہِ، اتھ معاوض کیٛاہ گژھِ تۄہہِ؟ دپان، ییٚمہِ ساتہٕ یِم بوزان چھِ، اتھ محنتہِ دِن اسہِ مٔزوٗرۍ، واپس چھِ جواب دِوان پروردگارس، خۄدایہِ، اتھ عوض، اتھ بدلہٕ، اتھ محنتہِ اگر ژٕ اسہِ کینٛہہ انعام دِکھ، اسہِ دِتہٕ صرف مۄہرِ امیر المومنین علیہ السلام تہٕ والسلام۔ کیازِ یِہوٚے چھےٚ سۄ مۄہر، ییٚمہِ سۭتۍ أسۍ پگاہ سٲری رستگار سپنو۔ ؤلِو خۄدایَس منٛگو، خۄدایا، شفیع چھِ یِہوٚے مُشکِل کُشا۔ اَسہِ کٔرۍ زِ سارنٕے پگاہ شفاعت امیر المومنین نصیب۔ مگر أمۍ سٕے امیر المومنینس کیٛاہ کیٛاہ پیوٚو وٕچھُن۔ کۄس گرٛاو کٔرٕس، کۄس بے کسی پیٚیَس وٕچھِنۍ یَتھ بے وفا دُنیاہَس منٛز۔ مگر ییٚمۍ ذٲکرَن کِتھ پٲٹھۍ ووٚنُن، کِتھ پٲٹھۍ رنجنو مرگن علی مرتضیٰ۔ بس مےٚ کوٚر گۄڈَے عرض، کینٛہہ مِصرٕ بہٕ کَرٕ دُعا۔ مگر تۄہہِ چھو درٕے أمۍ سٕے مولا سٕنٛز، یُتھ نہٕ بۄکھل کٔرِو وَدنَس۔ کیٛازِ؟ أمِس کُس کُس مُشکِل پیوٚو یَتھ دُنیاہَس منٛز وٕچھُن؟ رُتبہٕ شاہ سُنٛد وَنان کیٛاہ تام وَنان حالے چھُ مانان کوٗنٛچ تو تہٕ شمع دیٖنس۔ تَلہٕ حض ؤنِو، کیٛاہ کیٛاہ پیش آس، کیٛاہ کیٛاہ اگر نہٕ تۄہہِ تکلیف گژھِ، اکھ اکھ نوٚر تُلِتھ ؤنۍ زِ اندرے دُنیاہس اندر۔ اما عزادارو، کیٛاہ پیوٚو وٕچھُن امیر المومنینس؟ وٕچھ تو سۄکھ مۄکھ تُہنٛدِس بہارس خزان پیوٚو۔ اے عزادارو، کُس خزانہٕ لوٚگُس، کۄس پھۄلے پیٚیہِ پتھر امیر المومنینس؟ سۄکھ مۄکھ تُہنٛدِس رس تَلہٕ حض ؤنِو ایجادِ احمر گوٚو سۄکھ مۄکھ تُہنٛدِس بہار۔ خزان پیوٚو۔ عزادارو، کر لوٚگ خزان اتھ امامت کِس باغس؟ ییٚلہِ در صحرائے کربلا علی اکبرن لر ترٛوو، ییٚمہِ ساتہٕ حضرت عباسن لر ترٛوو، سۄکھ مۄکھ تُہنٛدِس بہارس۔ اے عزادارو، ییٚمہِ ساتہٕ لر ترٛوو علی اکبرن، تَمہِ ساتہٕ ما آسہِ آلو گوٚمُت بہشت کِس دروازس پٮ۪ٹھ؟ دپان مر گوٚو سۄکھ مۄکھ تُہنٛدِس بہارس۔ ییٚلہِ یہِ آلو بہشت کِس دروازس پٮ۪ٹھ گوٚو، اکہِ اکہِ گٔے نیران مظلومِ کربلاہس۔ مر گوٚو سۄکھ مۄکھ تُہنٛدِس نرِ تُلِتھ ؤنۍ زِ ایجادِ کوٗن گُل گوٚو گُلشن۔ عزادارو، بِہِو پتھر زوٗن، رٲضی روٗزِو حضرت زہرا۔ کمہِ ساتہٕ مر گوٚو سۄکھ مۄکھ تُہنٛدِس خزان پیوٚو۔ کوٗن گُل گوٚو گُلشن۔ دپان ییٚمہِ ساتہٕ امامت کِس باغس پھُلے پیٚیہِ پتھر، اما عزادارو، یہِ ذٲکِر کیٛاہ دپان؟ گوٚو ژٕ شُمُر شریٖر دٔزِتھ پیوٚن، نتہٕ کون تس گُل ژھیوٚن۔ اے عزادارو، تۄہہِ ما گژھِ تکلیف؟ أسۍ ہا تُلو نرِ امیر المومنین سٕنٛدِ ناوٕ۔ کِتھ پٲٹھۍ اوس ودان؟ گوٚو ژٕ شُمُر شریٖر دٔزِتھ پیوٚن، نتہٕ کون تس گُل ژھیوٚن۔ نالے ییٚلہِ شمع عالم روٚٹ۔ دِسا مےٚ خاک، دۄدرو تۄہہِ چھُدرٕے۔ مر گوٚو ژٕ شُمُر شریٖر دٔزِتھ پیوٚن، نتہٕ کون تس گُل ژھیوٚن۔ ییٚلہِ شمع عالم روٚٹ۔ ہُنٛد رٲضی روٗزِو حضرت زہرا۔ گوٚژھ شُمُر شریٖر دٔزِتھ پیوٚن، نتہٕ کون تس گُل ژھیوٚن، ییٚلہِ شمع عالم روتے۔ اللہ۔ تھٲیزیو وَندو، رٲضی روٗزِو حضرت زہرا۔ دپان عزادارو، ییٚمہِ ساتہٕ اَکہِ اَکہِ گٔے تمام نیران، ییٚمہِ ساتہٕ تمام دردِلو لارٕ ترٛوو مظلوٗمِ کربلاہس، دپان تانۍ آو شُمُر لاران لاران، دپان شُمُر آو لاران لاران، یہِ گوٚو سیٖنس پٮ۪ٹھ سوار مظلوٗمِ کربلاہس۔ دپان عزادارو، ییٚمہِ ساتہٕ سیٖنس پٮ۪ٹھ سوار گوٚوُس، امام حسین چھُ شُمرس پھِرِ پھِرِ وٕچھان، اما شُمُر کیٛاہ چھُ کران؟ دپان تانۍ دِژ شُمرن پام، تانۍ دِژ شُمرن پام۔ دپان یان سیٖنس پٮ۪ٹھ سوار گوٚوُس، پام کیٛاہ دِژنس؟ بہٕ کرٕ أکِس أکِس دوزارس آلو۔ دوٚپنس، یا حسین، نرِ تُلِتھ ؤنۍزِ پیغاما، از کُن بابا شیرِ خدایے سوٗزوو۔ ہے، بہٕ کرٕ أکِس أکِس پوٚتُر مٲلِس آلو، کِتھ پٲٹھۍ چھُ پامہٕ پامہٕ کران۔ دوٚپنس، یا حسین، از کُن بابا شیرِ خدایے سوٗزوو۔ نرِ تُلِتھ ؤنۍزِ خانہٕ مٲلی لارِ لارِ۔ اے پوٚتُر مالیو، کِتھ پٲٹھۍ اوسُس پامہٕ پامہٕ کران؟ دوٚپنس، یا حسین، از کُن بابا شیرِ خدایے سوٗزوو۔ وارِ وارِ۔ عزادارو، شُمُر چھُ سیٖنس پٮ۪ٹھ سوار، امام حسین چھُ پھِرِ پھِرِ وٕچھان، تانۍ دیُت شُمرن پام، دوٚپنس، یا حسین، از کُن بابا شیرِ خدایے سوٗز۔ مگر عزادارو، تانۍ کیٛاہ کوٚر شُمرن؟ کیٛاہ کوٚر شُمرن؟ مرگ ووے یس امام حسینس آسن نوٗر تنہِ جانہٕ۔ یِتھَے یِتھَے زوٗن، بس بۄن روٗد۔ کٲنٛسہِ روٗزِو حضرت زہرا۔ پَرٕ گوٚو یَس اِمام حُسینَس آسن نوٗر تَمہِ جانہٕ۔ بِہِو پتھر، روزِ روزِ، بس، بس، 3 مِصرٕ، بہٕ کرٕ دُعا۔ کیازِ؟ یہِ تمام مصیبت در صحرایہِ کربلا، یِم تہِ زن پیٚیہِ، یِم پیٚیہِ ٲخٕر وٕچھِنۍ جناب زینبس۔ بس زٕ مِصرٕ، بہٕ کرٕ دُعا۔ مگر عزادارو، ییٚلہِ جناب زینبس بٲے مالنِس تمام کوٚر، تمام دردِلو مزار روٚٹ جناب زینبس۔ جناب زینب کیٛاہ کران کربلہٕ کِس میدانس منٛز؟ دپان، اکھ نظرا تُج جناب زینبن، بسویہِ آسمان۔ ییٚلہِ آسمانس کُن نظر ترٲو جناب زینبن، آلو دیُت جناب زینبن۔ یہِ آلو کیٛاہ دیُت جناب زینبن؟ دوٚپُن، خۄدایا، زن سورُے قبیلہٕ زِندٕ۔ اے عزادارو، اے یاوگانِ جناب زینب، دوٚپُن، خۄدایا، زن سورُے قبیلہٕ زِندٕ اے پوٚترٕ مالیو، جناب زینب حض چھےٚ زارٕ زارٕ ودان۔ اَمہِ ساتہٕ چھِ تمام دردِل ڈولان۔ دوٚپُن، خۄدایا، زن سورُے قبیلہٕ مگر عزادارو، آلو کیٛاہ دِوان جناب زینب؟ دوٚپُن، خۄدایا، زن سورُے قبیلہٕ زِندٕ۔ نرِ تُلِتھ چھِ جناب زینب سٕنٛدِ ناوٕ۔ کیٛاہ ووت جناب زینبن؟ یہِ بوے امام حسین روزِ آباد۔ بس وۄنۍ چھُ دعوا أکِس أکِس دوزدرس۔ وۄنۍ تُلۍزیو نرِ جناب زینب سٕنٛدِ ناوٕ۔ جناب زینبس دِمو بوے دٲدِس تسلی۔ مگر کربلاہس منٛز کیٛاہ اوس حال؟ دپان مرگو، تمہِ وِزِ اوس محشر منٛز۔ مگر عزادارو، جناب زینبن بے کس تمہِ وِزِ اوس محشر منٛز۔ مگر عزادارو، کِتھ پٲٹھۍ ووت تۄہہِ جناب زینبس مرگ واے، تَمہِ وِزِ اوس ماش خدایا شفیع چھے جناب زینب نبی، بیٚیہِ وَنے زٕ وَنے، بیٚیہِ وَنے زٕ وَنے، خدایا، یہِ اوس مُصیٖبت، یہِ اوس أسیٖری جناب زینبن وٕچھ، خدایا، واسطہٕ چھُ تَمہِ بے کسی ہُنٛد۔ خدایا، اگر یَتھ مجلس منٛز کانٛہہ بیمار یا بیمار دار چھُ، تمام بیمارن منٛز شفا۔ مگر جناب زینبس سۭتۍ تُلو نرِ، تَمہِ وِزِ اوس ماش۔ مگر عزادارو، ییٚلہِ جناب زینب خٲمُک پردٕ تھوٚد چھُ تُلان، اَتہِ کیٛاہ وُچھ جناب زینبن؟ مےٚ چھُ یقیٖن اکھ اکھ دوست دار تُلہِ نرِ۔ کیٛاہ وُچھ جناب زینبن؟ وُچھ ییٚلہِ بیٖبی زینب نہ کُنہِ۔ جناب زینبس سۭتۍ تُلو نرِ۔ کیٛاہ وُچھ جناب زینبن؟ وُچھ ییٚلہِ بیٖبی زینب نہ کُنہِ۔